بہ بگرِ پٮ۪ٹھ تحصیل خان صٲبنہِ پٮ۪ٹھ یہِ چھُ واریاہ اَصٕل کیمپ لُکَن ہٕنٛدۍ فٲیدٕ خٲطرٕ چھُ یِمو لگومُت یہِ کیمپ ایس او جی پٮ۪ٹھ چھِ ناگام ایس او جی کیمپ چھِ یِمن خان صاحب اَتھ مُتعلِق چھُ یِمن چھُ لُکَن ہٕنٛدِ فٲیدٕ خٲطرٕ لوگمُت یہِ کیٛازِکہِ لُکَن گوٚژھ دوا وَوا واتُن اَتھ منٛز چھُ اَصٕل فٲیدٕ اگر لُکھ یِن تعاوُن کَران نِن دوا وَوا مُفتٕے چھُ ٹھیٖک چھُ علاج وعلاج ڈاکٹر چھِ یِمو ؤنمٕتۍ اَمہِ خٲطرٕ چھُ ٹھیٖک اَتھ چھُنہٕ پرٛابلِم وابلِم کیٚنٛہہ اَمہِ خٲطرٕ چھِ اَصٕل پٲٹھۍ وٕچھان شُکُر گُزار یِہِنٛدۍ کہِ یِمو چھِ ڈاکٹر لٲگمٕتۍ ییٚتہِ بَڑٕ اَصٕل پٲٹھۍ اَتھ چھُنہٕ پَرواے کیٚنٛہہ یِم چھِ ہاسپِٹلٕکۍ تہِ تہٕ پَنٕنۍ تہِ چھِ یِمَن آ یِم چھِ علاج کَران اَصٕل پٲٹھۍ اَسہِ وٕچھ أسۍ ٲسۍ أتی وٕنِس تانٮ۪تھ اَسہِ وٕچھ یِم چھِ علاج کَران ٹھیٖک وٕچھان تہِ اَصٕل پٲٹھۍ ایس ایس بی کا بُنیادی اصوٗل ہے سیوا سُرکشا بندھُتو تو مین ہمارا ہے سیوا جو لوکل لوگ ہیں ان کی کس طرح سے ہم سیوا کر سکتے ہیں کس طرح سے بھائی چارہ بڑھا سکتے ہیں سرکشا تو ہے ہی ہمارا تو سیوا کے لیے یہ کچھ پروگرام ہوتے ہیں ایس ایس بی کے کچھ گورنمنٹ کی طرف سے پروگرام ہوتے ہیں جس میں کہ ہم میڈیکل کیمپ بھی لگاتے ہیں اس کا ایک حصہ ہے یہ جس میں جو علاقے تھوڑا سا دور ہیں جہاں پر بنیادی سہولیات کم ہیں تو وہاں پر ایسی جگہوں کو چن کر کے ہم لوگ میڈیکل کیمپ لگاتے ہیں جس میں فری میں دوائیاں دی جاتی ہیں اور جو بھی لوگوں کے ساتھ جو پرابلم ہے ان کو سنتے ہیں اور بھائی چارہ بڑھانے کا کام کرتے ہیں۔ کیا سر اس طرح کے میڈیکل کیمپس بالکل ہوں گے، یہ ہمیشہ ہوتے رہیں گے اور یہ آج سے نہیں 1965 سے چل ہی رہے ہیں، تب سے سیوا سرکشا بندھتو پہ ہی چل رہے ہیں ہم لوگ۔ یہ کیمپس آپ لوگوں کی ڈیمانڈ بھی ہوتی ہے اور جو علاقے ایسے ہیں جہاں پر کہ بنیادی اصول کم ہے، بنیادی سہولیت کم ہے، تو وہاں پر ان کو جگہوں کو چن کر کے ہم ان کو بناتے ہیں۔ Rakib Sir's Excellence Paripura Srinagar offers coaching for competitive exams LLB, CLAT, AMU, JMI, DU, CU, KU, CA, CS, IMBA, BBA and more. Visit Rakib Sir's Excellence Paripura Srinagar. Call on 9622-888-3, 9469-888-333.